أمۍ سٕے آو سٲیِل۔ دوٚپنس، مےٚ دِ کتاب اللہ سۭتۍ جواب، حدیث چھُ نہٕ بہٕ مانان۔ أمۍ ووٚن یارن، دوٚپنکھ، تَلہ مےٚ کٔرِو کھڑا۔ یہِ کوٚرُکھ کھڑا۔ فرمونس، تَلہٕ سا نزدیٖک یہِ سٲیِلہ۔ آو سٲیِل نزدیٖک۔ دوٚپنس، ژٕ چھُکھا قرآنٕے یوت مانان؟ دوٚپنس، اہن حظ۔ دوٚپنس، مےٚ وَن تہٕ صُبحن کٔژ رکٲژ چھُکھ پران؟ دوٚپنس، ژور حظ۔ دوٚپنس، پیشن کٔژ چھُکھ پران؟ دوٚپنس، 10 یا 8 حظ۔ دوٚپنس، دِگر کٔژ چھُکھ پران؟ دوٚپنس، ژور حظ۔ دوٚپنس، شام؟ دوٚپنس، پانٛژھ حظ۔ دوٚپنس، خۄفتن؟ ستھ حظ، نو حظ، 11 حظ، 13 حظ، 15 حظ۔ کُنہِ ساتہٕ ہٮ۪کو وِتر اکھ تہِ پٔرِتھ، کُنہِ ساتہٕ ترٛےٚ، کُنہِ ساتہٕ پانٛژھ، کُنہِ ساتہٕ ستھ، کُنہِ ساتہٕ نو۔ ہٮ۪کو نا پٔرِتھ؟ پرٕنۍ گژھِ۔ کُنہِ ساتہٕ گژھن پانٛژھ تہِ پرنہِ، کُنہِ ساتہٕ گژھن ستھ تہِ پرنہِ، کُنہِ ساتہٕ گژھن نو تہِ پرنہِ۔ دوٚپنس، تَلہٕ سا قرآن کھول۔ دوٚپنس، کیازِ حظ؟ دوٚپنس، مےٚ ہایکھ قرآن مجیدس منٛز صُبحن ژور رکٲژ، پیشنن 10 رکٲژ، دِگرن ژور رکٲژ، شامن پانٛژھ رکٲژ۔ دوٚپنس، روزدر چھُکھا روزان؟ دوٚپنس، اہن حظ۔ دوٚپنس، کٔژ دۄہ؟ دوٚپنس، 29 یا 30 دۄہ، اکھ رٮ۪تھ۔ دوٚپنس، قرآن مجید کھولکھ؟ دوٚپنس، قرآن مجیدٕے چھُ ییٚتھی۔ دوٚپنس، ہایکھ مےٚ کُنہِ جایہِ ووٚن قرآن مجیدن 29 یا 30 دۄہ؟ دوٚپنس، حج کوٚرمُت؟ دوٚپنس، کر چھُکھ؟ دوٚپنس، 8 ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ تام۔ دوٚپنس، قرآن کھولکھ؟ مےٚ ہایکھ قرآن مجید منٛز 8 ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ تام چھُ حج۔ دوٚپنس، زکوٰۃ چھُکھ دِوان؟ دوٚپنس، کوٗتاہ؟ دوٚپنس، 2.5%۔ کٔژ پرسنٹ؟ ہتس 2.5 رۄپیہِ۔ دوٚپنس، مےٚ ہایکھ قرآن مجید منٛز کُنہِ جایہِ چھُ ووٚنمُت قرآن مجیدن ہتس دِیِو۔ ییٚلہِ 7.5 تولہٕ آسِوٕ سۄن گرِ، اتھ دِیِو ایز پر ریشو۔ مےٚ ہایکھ قرآن مجید منٛز۔ تٔرنس نا کتھ فکرِ؟ أمِس اوس نا حدیثس متعلق شکوک و شبہات، مگر کٔمۍ تام چھِ بڑٕ دانٲیی ہٕنٛز کتھ ؤنمٕژ، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔ از ونان یورٕ بخاری، مسلم، ترمذی، یہِ دپان ہلے نو، ڈلے نو، پننہِ ہے۔ ہو گٮ۪وُن حرام، ہو گٮ۪وُن ناجٲیز کینٛہہ۔ دپان یہِ چھُنہٕ حظ بدل علم، تۄہہِ کتہِ تروٕ یہِ فکرِ؟ یہِ چھُنہٕ قرآن تہِ مانان، یہِ چھُنہٕ حدیث تہِ مانان، مگر أمِس سٲیلس تٔر عمران بن حسینن کتھ فکرِ۔ ونن وٲلۍ ووٚنُس، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔ أمۍ سٲیلن ووٚنُس، احییتنی احیاک اللہ۔ یہِ چھُ عربی۔ دوٚپنس، زِندٕ تھٲینے پروردگار، بہٕ مردٕ کوٚرتھس زِندٕ، بہٕ مردٕ کوٚرتھس، بہٕ رلوتھس پننِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ۔ فارسی شاعرن ووٚنُس یِتھ پٲٹھۍ، دوٚپنس، جزاک اللہ کہ چشمم باز کردی، مرا با ہمدمم دمساز کردی۔ دوٚپنس، جزایہِ خیر دیٖنے پروردگار، مےٚ مردس دیُتُتھ روح، مےٚ مردس أنِتھ زندگی واپس۔ بہٕ اوسُس ڈولمُت، مےٚ اوسُکھ ووٚنمُت حدیث چھُنہٕ ضروٗری کینٛہہ، بہٕ رلوتھس پننِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ۔ قرآن مجیدس پٮ۪ٹھ ہیٚکِو نہٕ عملٕے کٔرِتھ مسلمانو، یوٚتام نہٕ سۭتۍ تھٲیہوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، یتھ جماعتس گٔژھۍ زِ مہربان، اسہِ کٔرۍ زِ حوض کوثرٕچ تریش نصیب۔ دوٚپُس، حوض کوثر مالکن کوٚرنس عطا، حوض کوثر مالکن کوٚرنس عطا۔ رۄبا، اسہِ سارنٕے سٕے تریش چاون نا نبی، اسہِ سارنٕے سٕے تریش چاون نا نبی۔ ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ رۄبا، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ انا فرطکم علی الحوض، بہٕ چھُسو پراران حوض کوثرس پٮ۪ٹھ۔ فمن ورده شرب منه، یُس تہِ اپٲرۍ گُزرِ، تٔمِس یی امہِ حوضٕچ تریش دِنہٕ یتھ جماعتس سان، سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن سان۔ آمین یا رب العالمین۔ ومن شرب منه لم يظمأ بعده أبدا۔ یہِ چھِ تِژھ عظیٖم اللہ تعالیٰ سٕنٛز عنایت، ییٚمِس امہِ حوضہٕ اندر تریش یی دِنہٕ، تٔمِس لگہِ نہٕ امہِ پتہٕ قیامتس اندر تریش۔ یہِ ژٔلرایہِ تریش چنہٕ والٮ۪ن تریش، یوٚتام تِم جنتس یِن واتناونہٕ، توٚتام لگہِ نہٕ دوٚیمہِ لٹہِ یہِ چنہٕ والٮ۪ن تریش۔ مگر یاد تھٲیزیو، لَيَرِدُ عَلَيَّ أَقْوَامٌ أَعْرِفُهُمْ وَيَعْرِفُونِي۔ لوٗکو، اکھ جماعت گُزرِ، بہٕ پرٛزناوکھ تِم تہٕ تِم پرٛزناون مےٚ۔ اکھ جماعت گُزرِ میانہِ اُمتٕچ، تِمن پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم پرٛزناین نبی رحمت صلی اللہ علیہ وسلمس۔ ثم يحال بيني وبينهم، مگر اچانک یی تِمن تہٕ مےٚ درمیان رکاوٹ کھڑا کرنہٕ، ٹھوٚر تراونہٕ۔ بہٕ کیٛاہ وَنہٕ؟ قال إنهم مني۔ اے ٹھوٚر تراون والیو، اے رکاوٹ تراون والیو، یِم چھِ میٲنۍ اُمتی، یِم چھِ میٲنۍ۔ یہِ فرمایہِ رسول اللہ صلی اللہ علیہ وسلم۔ فيقال إنك لا تدري ما بدلوا بعدك، ما بدلوا بعدك۔ اے محمد صلی اللہ علیہ وسلم، إنك لا تدري، تۄہہِ چھُنہٕ معلوم، ما بدلوا بعدك، یِمو بدلووُے سُہ چون دیٖن یُس ژےٚ یِمن امانت۔ غور کٔرۍزیو، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِم ادل بدل آسن دیٖنس کران، یِمن یی حوض کوثرس پٮ۪ٹھ رکاوٹ کھڑا، کیازِ یِمو آسہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس کوٚرمُت پننیو اغراضو موٗجوٗب ادل تہٕ بدل۔ اکھ لفظ چھُ یہِ، دوٚیِم، إنك لا تدري ما أحدثوا بعدك، تۄہہِ چھُنہٕ معلوم تُہنٛدِ دُنیا منٛز نیرنٕچ ٲس تٲر، یِمو کٔرۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ بدعات کھڑا۔ کیٛاہ کٔرِکھ کھڑا؟ بدعات۔ یُتھُے وۄنۍ یہِ پیغمبر کریم صلی اللہ علیہ وسلم بوزِ، یِمو چھِ میٲنۍ تعلیٖم بدلٲومٕژ، یِمو چھِ دیٖنس منٛز کٔرمٕتۍ نٔے نٔے چیٖز انٹروڈیوس۔ فأقول سحقا سحقا لمن بدل بعدي۔ لوٗکو، مےٚ گژھِ وۄنۍ مُشکِل، لوٗکو، مےٚ کھسہِ وۄنۍ شرارت، لوٗکو، بہٕ ونہو یِمن فرشتن سحقا سحقا لمن بدل بعدي۔ یِم کٔرِہُکھ دوٗر مےٚ نِش، یِم کٔرِہُکھ دوٗر مےٚ نِش۔ یِمو کیازِ چھُ میون دیٖن بدلومُت؟ یِہنٛدِ خٲطرٕ کرِ وۄنۍ نہٕ نرمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: قل إن كنتم تحبون الله فاتبعوني يحببكم الله، فاتبعوني يحببكم الله ويغفر لكم ذنوبكم، والله غفور رحيم. وقال الله تعالى في مقام آخر: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا، واتقوا الله، إن الله شديد العقاب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. وبارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك والمشركين والمنافقين واليهود والنصارى في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات بالعموم سارنٕے پیغمبرانِ عظام علیہم الصلوۃ والسلامن، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ انسانن ہٕنٛدِ ہدایت خٲطرٕ، انسانیتس وتھ ہاونہٕ خٲطرٕ کوٚر رب جلیلن پننہِ یژھنہٕ سۭتۍ پننیو بندو منٛز اکھ چُنیدٕ جماعت منتخب، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ یِمو ساروٕے پیغمبرانِ عظام علیہم الصلوۃ والسلامو رب العالمین سٕنٛز تائید و نصرت لبنہٕ پتہٕ پننہِ پننہِ وقت، پننہِ پننہِ ذمہ دٲری، پننہِ پننہِ مشنٕچ مکمل حق ادائیگی کٔر۔ امہِ سلسلٕچ ٲخری کڑی ہٮ۪تھ آیہِ مبعوث فرماونہٕ چٲنۍ تہٕ میٲنۍ رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن متعلق سورہ احزاب آیت نمبر 40 اللہ بزرگ و برتر کرن بیان۔ ما كان محمد أبا أحد من رجالكم۔ بوزن والیو، پرن والیو، پرناون والیو، ہیٚچھن والیو، چھُنہٕ تۄہہِ مردو منٛز کٲنٛسہِ ہُنٛد مول محمد صلی اللہ علیہ وسلم۔ ولكن رسول الله، یِمن ہُنٛد مقام تہٕ وقار اگر تۄہہِ زانُن آسہِ، یِمن یِم تہِ اولادِ نرینہ، تِم سٲری گُزرے 1.5 وُہٕرۍ پٮ۪ٹھ 2 وُہٕرۍ۔ یِمن گوٚو نہٕ کانٛہہ اولادِ نرینہ منٛز بلوغت لبن۔ یِہنٛزٕ کورِ گٔے بالغ، مگر نیٚچی گُزرے لۄکچارس اندرے۔ ییٚمہِ ساتہٕ یہِ آیتِ کریمہ نٲزِل گٔے، امہِ ساتہٕ اوس نہٕ نیٚچیو منٛز کٕہٕنۍ تہِ زِندٕ۔ ربن ووٚن، تۄہہِ مردو اندر چھُنہٕ کٲنٛسہِ ہُنٛد مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ ٲس اتھ پٔتۍ کِنۍ حکمت، یُس لۄکچارس منٛز زید بن حارثہ رضی اللہ تعالیٰ عنہ، خدیجہ رضی اللہ تعالیٰ عنہن پانس سۭتۍ اوٚن بحیثیت خادم۔ تٔمِس چھِ تمہِ انداز لول بران تہٕ محبت کران۔ تٔمِس لٔگۍ لُکھ وننہِ زید بن محمد صلی اللہ علیہ وسلم۔ مگر ربن ووٚن، پیرنٹیج ہٮ۪کو نہٕ قطعاً بدلٲیِتھ۔ اگر کانٛہہ رچھنہٕ خٲطرٕ تہِ کٲنٛسہِ کورِ مٲلِس اولاد پیٚیہِ اَنُن رچھنہٕ خٲطرٕ، خدمت خٲطرٕ، واریاہ چھِ پتہٕ تٔمِس پننِس مٲلۍ سُنٛد ناو بدلاوان، پنُن ناو چھِس تھاوان۔ یہِ چھُ حرام، یہِ چھُنہٕ صحیح، یہِ چھُ ناجٲیز، یہِ چھُنہٕ شریعتس اندر جٲیز۔ شریعتن ووٚن، "ادعوهم لآبائهم هو أقسط عند الله"۔ ییٚلہِ تہِ کانٛہہ رچھن وول ٲسِہُن گرِ انان، تٔمِس ٲسۍزیو ہمیشہِ پننِس مٲلۍ سٕنٛدِ ناوٕ آلو کران۔ تٔمِس ٲسۍزیو نہٕ پنُن ناو تھاوان۔ هو أقسط عند الله۔ یِہوٚے چھُ انصاف در دربارِ حضرت اللہ۔ اس لیے کوٚر اتھ رد، اتھ رواجس ربن۔ فرموون، "ما كان محمد أبا أحد من رجالكم"۔ عرب کیو، زید رضی اللہ تعالیٰ عنہس أزکہِ بعد ؤنۍزیو نہٕ أمِس زید بن محمد صلی اللہ علیہ وسلم، أمِس ؤنِو زید بن حارثہ رضی اللہ تعالیٰ۔ وۄنۍ اگر تُہۍ محمد صلی اللہ علیہ وسلم سُنٛد مقام چھُو پرزناوُن، تیٚلہِ چھُ رۄب ونان، "ولكن رسول الله"۔ یِم چھِ زِندٕ، یِمن ٲسۍتن نیٚچی یا متہٕ ٲسۍتن۔ یِم چھِ رۄبن بنٲومٕتۍ پنٕنۍ رسول صلی اللہ علیہ۔ یِم چھِنہٕ رسولٕے یوت صلی اللہ علیہ وسلم۔ رسول آیہِ واریاہ علیہم الصلوۃ والسلام۔ یِم کیٛاہ چھِ؟ وخاتم النبیین۔ یِمے چھِ اتھ سلسلس اختتام کرن وٲلۍ۔ یِم چھِ ٲخری رسول تہٕ ٲخری پیغمبر صلی اللہ علیہ وسلم۔ مسلمان سُنٛد ایمان چھُ تیٚلہِ مکمل ییٚلہِ تِم خاتم النبیین کرن تسلیم، نبی رحمت صلی اللہ علیہ وسلم ہس۔ تِمو کوٚر ترمذی کتاب الرؤیا کہِ حوالہٕ بیان، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، "إن الرسالة والنبوة قد انقطعت فلا رسول بعدي ولا نبي"۔ لوٗکو وارٕ بوٗزِو، رسالت تہِ گٔے اختتامس واتان، نبوت تہِ وٲژ اختتامس۔ نہ یی اسہِ پتہٕ کانٛہہ نبی، نہ یی اسہِ پتہٕ کانٛہہ رسول۔ قد انقطعت، یہِ سلسلہٕ کوٚر منقطع ربن، فلا رسول بعدی، اسہِ بعد چھُنہٕ کٕہٕنۍ رسول، ولا نبی، نہ چھُ کانٛہہ نبی۔ زٕ لفظ آیہِ، نبی تہٕ رسول۔ نبی سٕنٛدِ خٲطرٕ چھُنہٕ شرط کینٛہہ نٔو شریعت یا کتاب۔ گوٚبرۍ تھاوان یاد، نبی گوٚو عام، رسول گوٚو خاص۔ رسول سٕنٛدِ خٲطرٕ چھِ نٔو شریعت۔ نبی ہیٚکہِ پٔتمِسٕے پیغمبرس تایید کٔرِتھ۔ نبی سٕنٛدِ خٲطرٕ چھَنہٕ کتاب شرط، نبی سٕنٛدِ خٲطرٕ چھَنہٕ نٔو کانٛہہ شریعت شرط، مگر رسول یِم زن چھِ، یِم چھِ خاص۔ یِم چھِ 124,000 یُس زن ورد زبان چھِ، یِمو منٛز 313 یا 315، 313 یا 315۔ مگر بٕے چھُس ٲخری رسول صلی اللہ علیہ وسلم، بٕے چھُس ٲخری نبی صلی اللہ علیہ وسلم۔ رسالت تہِ وٲژ اختتامس، نبوت تہِ وٲژ اختتامس۔ مگر پٔرۍزیو، ہیٚچھزیو ترمذی کتاب الفتن، بروایت حضرت ثوبان رضی اللہ تعالیٰ عنہ، لا تقوم الساعة، گژھِ نہٕ توٚتام قیامت بپا، یی نہٕ توٚتام قیامت، حتى تلحق قبائل من أمتي بالمشركين۔ میانہِ اُمتٕکۍ کینٛہہ قبیلہٕ رلن مشرکن سۭتۍ، توٚتام یی نہٕ قیامت۔ میانہِ اُمتٕکۍ کینٛہہ قبٲیل رلن کمن سۭتۍ؟ مشرکن سۭتۍ۔ وحتى يعبدوا الأوثان، یِم کرن نہٕ قبرن یوت عبادت، کُلنٕے یوت عبادت، یِم کرن پۄتلٮ۪ن تہِ عبادت۔ یِم کرن صنم پرستی، یِم کرن بت پرستی۔ وارٕ سٔنۍزیو میٲنۍ عزیز تہٕ گوٚبرۍ۔ اکھ حدیث مبارک چھُ یِوان سادٕ لو مسلمانس بوزناونہٕ، پتہٕ چھُ یِوان تٔمِس مغالطہٕ دِنہٕ، دھوکہٕ دِنہٕ، یُس بخاری شریف کہِ حوالہٕ۔ حدیث نمبر 1344، راوی چھُ عقبہ بن عامر رضی اللہ تعالیٰ۔ یہِ حدیث تھٲیزیو تُہۍ یاد یُس مےٚ امہِ برونٛہہ ووٚن۔ یہِ کمیُک چھُ؟ ترمذی، کتاب الفتن۔ راوی کُس چھُس؟ ثوبان رضی اللہ تعالیٰ۔ لا تقوم الساعة، قیامتھٕے یی نہٕ توٚتام، یوٚتام نہٕ میانہِ اُمتٕکۍ کینٛہہ قبٲیل رلن کۄمن سۭتۍ؟ مشرکن سۭتۍ۔ تِم کرن صنم پرستی۔ مگر یہِ حدیث یُس بہٕ وۄنۍ پرٕ، یہِ پٔرِتھ چھُ یِوان کینٛہہ سادٕ لو مُسلمانن دھوکہٕ دِنہٕ، یُس بخاری شریف کہِ حوالہٕ عقبہ بن عامر رضی اللہ تعالیٰ عنہ راوی، ان النبی صلی اللہ علیہ وسلم خرج یوما، درٛایہِ پننہِ گرِ اکہِ دۄہ نبی رحمت صلی اللہ علیہ، فصلى على أهل أحد صلاته على الميت۔ پس گٔے جنازٕ پران، پس گٔے نماز پران تِمن مُسلمانن ہٕنٛدِ خٲطرٕ، یِم مُسلمان اُحدٕ کِس میدانس اندر ٲسۍ شہیٖد کرنہٕ آمٕتۍ۔ کٔژ؟ 70۔ کٔژ؟ یِمن 70 گٔے مدینہ منورس اندر أکِس موقعس پٮ۪ٹھ دوٚیِم جنازٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ 2 وُہٕرۍ، 4 وُہٕرۍ، 5 وُہٕرۍ بعد۔ یہِ چھُ خاص تِہنٛدِ خٲطرٕ، یہِ عمل ہیٚکہِ نہٕ بیٛاکھ مُسلمان کٔرِتھ۔ یہِ ٲس خاص تِہنٛدِ خٲطرٕ، یہِ پوٚر تِمو اُحدٕ کٮ۪ن یِمن مُسلمانن دوٚیِم جنازٕ، دوٚیِم نماز۔ امہِ پتہٕ ثم انصرف الى المنبر، امہِ پتہٕ کھٔتۍ ممبر شریفس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال إني فرط عليكم وأنا شهيد عليكم۔ اکھ چھُس بہٕ تُہُنٛد پیش رو، بیٚیہِ چھُس بہٕ تۄہہِ گواہ۔ اکھ چھُس بہٕ گۄڈے درٛامُت، بہٕ چھُسو تۄہہِ پراران۔ تُہۍ یِیِو مےٚ پتہٕ، بہٕ چھُسو تۄہہِ انتظارس۔ بیٚیہِ چھُس بہٕ تُہنٛدِ خٲطرٕ آمُت گواہ مقرر کرنہٕ از طرفِ حضرت اللہ۔ والله لأنظر إلى حوضي الآن۔ مُسلمانو، بہٕ چھُس وٕنکیٚنس وٕچھان سُہ حوض یُس میانہِ خٲطرٕ خاص، یتھ ناو چھُ حوض کوثر۔ مےٚ چھُ وٕنکیٚنس یہِ سورُے منظر یِوان ہاونہٕ۔ اتھ کۭژاہ لمبٲیی، اتھ کۭژاہ چوڑٲیی، امیُک آب کوٗتاہ میوٗٹھ، امیُک آب کوٗتاہ صاف، یہِ سورُے چھُ وٕنکیٚس پننیو چشمانہِ مبارکو وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني فرط عليكم، بہٕ چھُسو أتھۍ حوضس پٮ۪ٹھ تۄہہِ برونٛٹھٕے پراران، انتظار کران۔ پروردگارا، یتھ جماعتس گٔژھۍ زِ مہربان، اسہِ کٔرۍ زِ حوض کوثرٕچ تریش نصیب۔ دوٚپُس، حوض کوثر مالکن کوٚرنس عطا، حوض کوثر مالکن کوٚرنس عطا۔ رۄبا، اسہِ سارنٕے سۄے تریش چاون نا نبی، اسہِ سارنٕے سۄے تریش چاون نا نبی۔ ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، رۄبا، اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی۔ أنا فرطكم على الحوض، بہٕ چھُسو پراران حوض کوثرس پٮ۪ٹھ۔ فمن ورده شرب منه، یُس تہِ اپٲرۍ گُزرِ، تٔمِس یی امہِ حوضٕچ تریش دِنہٕ یتھ جماعتس سان۔ سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن سان۔ آمین یا رب العالمین۔ ومن شرب منه لم يظمأ بعده أبدا۔ یہِ چھِ تِژھ عظیٖم اللہ تعالیٰ سٕنٛز عنایت، ییٚمِس امہِ حوضہٕ اندر تریش یی دِنہٕ، تٔمِس لگہِ نہٕ امہِ پتہٕ قیامتس اندر تریش۔ یہِ ژٔلرایہِ تریش چنہٕ والٮ۪ن تریش، یوٚتام تِم جنتس یِن واتناونہٕ، توٚتام لگہِ نہٕ دوٚیمہِ لٹہِ یہِ چنہٕ والٮ۪ن تریش۔ مگر یاد تھٲیزیو، ليرد علي أقوام أعرفهم ويعرفوني۔ لوٗکو، اکھ جماعت گُزرِ، بہٕ پرٛزناوکھ تِم تہٕ تِم پرٛزناون مےٚ۔ اکھ جماعت گُزرِ میانہِ اُمتٕچ، تِمن پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم پرٛزناین نبی رحمت صلی اللہ علیہ وسلمس۔ ثم يحال بيني وبينهم۔ مگر اچانک یی تِمن تہٕ مےٚ درمیان رکاوٹ کھڑا کرنہٕ، ٹھوٚر تراونہٕ۔ بہٕ کیٛاہ وَنہٕ؟ قال إنهم مني۔ اے ٹھوٚر تراون والیو، اے رکاوٹ تراون والیو، یِم چھِ میٲنۍ اُمتی، یِم چھِ میٲنۍ۔ یہِ فرمایہِ رسول اللہ صلی اللہ علیہ وسلم۔ فيقال إنك لا تدري ما بدلوا بعدك، ما بدلوا بعدك۔ اے محمد صلی اللہ علیہ وسلم، إنك لا تدري، تۄہہِ چھُنہٕ معلوم، ما بدلوا بعدك، یِمو بدلووُے سُہ چون دیٖن یُس ژےٚ یِمن امانت۔ غور کٔرۍزیو، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِم ادل بدل آسن دیٖنس کران، یِمن یی حوض کوثرس پٮ۪ٹھ رکاوٹ کھڑا، کیازِ یِمو آسہِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس کوٚرمُت پننیو اغراضو موٗجوٗب ادل تہٕ بدل۔ اکھ لفظ چھُ یہِ، دوٚیِم، إنك لا تدري ما أحدثوا بعدك۔ تۄہہِ چھُنہٕ معلوم تُہنٛدِ دُنیا منٛز نیرنٕچ ٲس تٲر، یِمو کٔرۍ دیٖن کِس ناوس پٮ۪ٹھ بدعات کھڑا۔ کیٛاہ کٔرِکھ کھڑا؟ بدعات۔ یُتھُے وۄنۍ یہِ پیغمبر کریم صلی اللہ علیہ وسلم بوزِ، یِمو چھِ میٲنۍ تعلیٖم بدلٲومٕژ، یِمو چھِ دیٖنس منٛز کٔرمٕتۍ نٔے نٔے چیٖز انٹروڈیوس۔ فأقول سحقا سحقا لمن بدل بعدي۔ لوٗکو، مےٚ گژھِ وۄنۍ مُشکِل، لوٗکو، مےٚ کھسہِ وۄنۍ شرارت، لوٗکو، بہٕ ونہو یِمن فرشتن سحقا سحقا لمن بدل بعدي۔ یِم کٔرِہُکھ دوٗر مےٚ نِش، یِم کٔرِہُکھ دوٗر مےٚ نِش۔ یِمو کیازِ چھُ میون دیٖن بدلومُت؟ یِہنٛدِ خٲطرٕ کرِ وۄنۍ نہٕ نرمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دیٖن بدلاون وٲلۍ کم چھِ؟ مےٚ کُن تھٲیزیو تُہۍ خیال۔ عبداللہ ابن مبارک ونان، سٲری پٔرِو رحمت اللہ، وهل بدل الدين وهل أفسد الدين إلا الملوك وأحبار سوء ورهبانها۔ دیٖن بدلاونس منٛز چھو ترٛےٚ جمٲژ۔ کٔژ جمٲژ؟ یِم پنٕنۍ کُرسی بچاونہٕ خٲطرٕ، یِم پنٕنۍ رۄپیہِ کماونہٕ خٲطرٕ، یِم پنُن مال کماونہٕ خٲطرٕ قرآن و سنتس چھِ بدلاوان۔ یِم چھِو ترٛےٚ۔ اکھ چھُ وقتٕکۍ بادشاہ، وقتٕکۍ، دوٚیِم چھُ علماء سوء، دوٚیِم چھُ علماء، ترٛیٚیِم چھُ درویش نما ٹھگ۔ درویش نما، یِم چھِو ترٛےٚ۔ اکھ چھُ وقتٕکۍ بادشاہ، بیٚیہِ چھُ علماء سوء، بیٚیہِ چھُ نام نہاد درویش۔ یِم چھِو دیٖن بدلاون وٲلۍ۔ مگر تُہۍ روٗزِو استقامتس پٮ۪ٹھ، یُس تۄہہِ کتاب و سنت حوالہٕ کوٚروٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ آو حوض کوثر ہاونہٕ وٕنکیٚنس۔ وإني أعطيت مفاتيح الأرض۔ مےٚ آو وٕنکیٚنس ہاونہٕ زٔمیٖنن ہٕنٛدِ خزان، زٔمیٖنن ہٕنٛز کۄنٛزٕ۔ یِم آیوٕ مےٚ وٕنکیٚس دِنہٕ۔ امہِ نِش کیٛاہ گوٚو مُراد؟ أشار بذلك إلى اتساع الدولة الإسلامية۔ امے دۄہ آو ہاونہٕ یہِ اسلام کوٚت کوٚت واتہِ۔ یہِ آو ہاونہٕ ییٚمہِ دۄہ احد کٮ۪ن مسلمانن دوٚیِم نماز پٔر کٔمۍ؟ نبی رحمت صلی اللہ علیہ وسلم۔ اکھ آو مےٚ حوض کوثر ہاونہٕ، بیٚیہِ آو مےٚ ہاونہٕ یہِ اسلام روزِ نہٕ مکس تہٕ مدینس منٛزٕے یوت، یہِ واتہِ قطر تہِ، یہِ واتہِ یمن تہِ، یہِ واتہِ ایران تہِ، یہِ واتہِ عراق تہِ، یہِ واتہِ برصغیرس اندر تہِ، یہِ واتہِ پہاڑن تام تہِ، یہِ واتہِ کچا مکانن تام تہِ، پختہٕ مکانن تام تہِ۔ مےٚ آو ہاونہٕ یہِ اسلام کوٗتاہ یی پھہلاونہٕ از طرفِ حضرت اللہ جل جلالہ۔ ییٖژہن تھاوو تۄہہِ یاد۔ وإني والله ما أخاف عليكم أن تشركوا بعدي ولكن أخاف عليكم أن تنافسوا فيها۔ یہِ ہن تھٲیزیو پوٗرٕ یاد۔ مےٚ چھُ رۄب سُنٛد قسم، مےٚ چھُنہٕ خوف تُہۍ کٔرِو مےٚ پتہٕ شرک۔ یہِ کُس فرماوان؟ رسول اللہ۔ مےٚ چھُنہٕ خوف تُہۍ کٔرِو مےٚ بعد شرک، ولكن أخاف عليكم أن تنافسوا فيها۔ مےٚ چھُ خوف ییٚلہِ تۄہہِ فتوحات دی پروردگار، ییٚلہِ تۄہہِ مال و دولت دی پروردگار، ییٚلہِ تۄہہِ کامیٲبی تہٕ کامرٲنی دی پروردگار، امہِ پتہٕ گٔژھِو تُہۍ اختلافس اندر مبتلا، فسادس اندر مبتلا، انتشارس اندر مبتلا، افتراقس اندر مبتلا۔ یہِ حدیث بوزناونہٕ پتہٕ چھِ لُکھ ونان، تِمو فرموو نا، مےٚ چھُنہٕ خوف تُہۍ کٔرِو مےٚ بعد شرک، لہذا یہِ اُمت کرِ نہٕ شرک۔ شرک کرن وٲلۍ تہِ چھِ ونان، رسولن فرموو صلی اللہ علیہ وسلم، والله ما أخاف عليكم أن تشركوا بعدي۔ بہٕ چھُسو قسم ہٲیِتھ ونان، مےٚ چھُنہٕ خوف تُہۍ کٔرِو مےٚ بعد شرک۔ یِم شرک کرن وٲلۍ تہِ چھِ، تِم تہِ چھِ یہِ حدیث دلیل بناوان، دپان فرموو نا پیغمبر صلی اللہ علیہ وسلم، تُہۍ کٔرِو نہٕ مےٚ بعد شرک۔ تُہۍ پٔرۍزیو فتح الباری، علامہ ابن حجر عسقلانی رحمت اللہ علیہ سٕنٛز، اتھس چھُ ہٲیِتھ، أي على مجموعكم۔ یِمن عربی آسہِ ذہنس اندر، تِمن توٚر فکرِ۔ أي على مجموعكم، یہِ چھِ بشارت، میٲنۍ سٲرٕے اُمت گژھِ نہٕ شرک کرن۔ کینٛہہ کرن، تِم آسن قبرن تہِ نمن، تِم آسن پیرن تہِ نمن، تِم آسن درویشن تہِ نمن، تِم آسن کُلٮ۪ن تہِ منگن، تِم آسن فلٲنِس تہِ منگن، فستٲنِس تہِ منگن، مگر مجموعی طور، کُلی طور گژھِ نہٕ یہِ اُمت شرکس اندر مبتلا۔ اکھ جماعت روزِ ضروٗر، یِم شرکس تردید، یِم شرکس تردید، أن الله قد أجار أمتي من أن تجتمع على ضلالة، على ضلالة۔ فرماوان یتھ اُمتس آیہِ بشارت دِنہٕ۔ رب چھُ ونان نبی رحمت صلی اللہ علیہ وسلمس، أن الله قد أجار أمتي، میٲنۍ اُمت تھٲو محفوظ پروردگارن، من أن تجتمع على ضلالة، میٲنۍ سٲرٕے اُمت ہیٚکہِ نہٕ گمرٲہی پٮ۪ٹھ جمع گٔژھِتھ۔ میٲنۍ سٲرٕے اُمت ہیٚکہِ نہٕ گمرٲہی پٮ۪ٹھ جمع گٔژھِتھ۔ اکھ جماعت روزِ، یِم زن ڈنکے کی چوٹ آسن، توحیدس توحید ونان، شرکس شرک ونان، بدعتس بدعت ونان، گناہس گناہ ونان، ثوابس ثواب ونان، غلطس غلط ونان، مگر اکثر مسلمان آسن تِم یِمن نہٕ پننہِ جایہِ خیالٕے آسہِ، تِم آسن شرکس اندر تہِ مبتلا، تِمن آسہِ پننہِ جایہِ خیال، تِم کوٹھ چھِ شاید ہدایت یافتہٕ، تِم کوٹھ چھِ شاید، تِم آسن نمن کمن غٲرن، تِم آسن برونٛہہ کنہِ أکِس سجدٕ تہِ کران، رکوع تہِ پیش کران، نذر نیاز تہِ پیش کران، مگر تِمن آسہِ نہٕ باسان تِم کوٹھ چھِ غلط۔ تِم آسن شرکس اندر تہِ مبتلا، مگر تُہۍ تھٲیزیو پنُن پان محفوظ، تُہۍ تھٲیزیو پنُن پان۔ یہِ چھُ گۄڈٕنِچ پیشن گویی۔ ہو تہِ یُس مےٚ حدیث گۄڈٕنیتھ حضرت ثوبان رضی اللہ تعالیٰ، گۄڈٕنِچ پیشن گویی، میانہِ اُمت تہِ کینٛہہ قبٲیل رلن کمن سۭتۍ؟ مشرکن سۭتۍ۔ تِم کرن نہٕ عام شرک کینٛہہ، تِم کرن صنم پرستی۔ تِم کیٛاہ کرن؟ بت پرستی۔ یہِ گٔے گۄڈٕنِچ۔ دوٚیِم، وَإِنَّهُ سَيَكُونُ فِي أُمَّتِي 30 كَذَّابُونَ۔ اکھ وۄتھن قبٲیل، بیٚیہِ وۄتھن میانہِ اُمت منٛز 30 اپزٲرۍ۔ کٔژ اپزٲرۍ؟ 30 اپزٲرۍ۔ دجالون کذابون قریب من 30 کلہم یزعم انہ رسول اللہ۔ ایک نہیں، دو نہیں، تین نہیں، چار نہیں، قریباً 30 کے قریب اس امت میں دجال دجل سے نکلا ہے۔ اس امت میں دھوکہ دینے والے یہ لوگ ہوں گے۔ اس امت میں یہ سب سے بڑے کذاب ہوں گے۔ یِم آسن قریباً 30، ترٛہوے کرن دعویٰ تِم کوٹھ چھِ رسول۔ تِم کوٹھ چھِ رسول۔ مگر تُہۍ تھٲیزیو یاد، وَأَنَا خاتم النبیین۔ یِمن 30 کٔرزیو نہٕ تصدیق۔ ٲخری پیغمبر، ٲخری رسول محمد رسول اللہ صلی اللہ علیہ۔ ترٛےٚ گٔے اظہار دورِ نبوتس منٛزٕے۔ مےٚ کُن تھٲیزیو خیال، ترٛیٚیو کوٚر دعویٰ دورِ نبوتس منٛزٕے۔ تِمن منٛز اوس اکھ مسلمہ کذاب، بیٛاکھ اوس اسود عنسی، بیٛاکھ اوس شجاح ناوٕچ اکھ خاتوٗن۔ یِمو ترٛیٚیو کوٚر تٔتھۍ زمانس منٛز دعویٰ۔ اسود عنسی، مسلمہ کذاب، شجاح ناوٕچ خاتوٗن۔ وُنیُک تام چھُ قریبو کوٚرمُت 23-24 دعویٰ، یِمن منٛز اسود عنسی تہِ چھُ، مسلمہ کذاب تہِ چھُ، حارث دمشقی تہِ چھُ، مغیرہ بن سعد تہِ چھُ، علی بن محمد خارجی چھُ، علی بن فضل یمنی چھُ، حامیم بن من اللہ چھُ، بہاء اللہ چھُ، مرزا غلام احمد قادیانی چھُ، ریاض احمد گوہر شاہی چھُ، احمد عیسیٰ چھُ، یوسف کذاب چھُ۔ یِمو چھُ وُنیُک تام کوٚرمُت دعویٰ، یِم ہسا چھِ رسول، نعوذ باللہ۔ مگر تُہۍ تھٲیزیو یاد، فلا رسول بعدی ولا نبی، میرے بعد نہ کوئی رسول آنے والا ہے، نہ کوئی نبی آنے والا ہے، وأنا خاتم النبیین۔ بہٕ چھُسو ٲخری پیغمبر صلی اللہ علیہ۔ لُکھ کیٛاہ کرن تہٕ کیٛاہ نہٕ کرن، تُہۍ کیٛاہ کٔرِو؟ تُہۍ ؤنۍزیو خیر کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ کامیٲبی چھو از أکسٕے، یُس پتہٕ پتہٕ پکن وول بنہِ۔ کٔمِس؟ یِہوٚے چھِ سٲنۍ دعوت۔ خیر کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصول جنت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ کِتھ پٲٹھۍ؟ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ عقلہِ ویژیا یا نہ ویژیا، وجوٗدس ویژیا یا، مگر ییٚلہِ فرمان یی برونٛہہ کُن کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ کرِ؟ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اَکٕے وَتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ ییٚلہِ پکٮ۪کھ تیٚلہِ کیٛاہ دِیہِ رۄب؟ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ کیازِ رۄبن کوٚر بیان، مومن خداے پاکس از حد کران محبت، امہِ محبتٕچ علامت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ سورہ آل عمران، آیت نمبر 31۔ ون حض یِمن، یِمن دعویٰ اسہِ چھُ ٹوٹھ پروردگار، یِمن دعویٰ أسۍ چھِ عبادت کران پروردگارس، یِمن دعویٰ سون معبود برحق پروردگار۔ ساروی کھۄتہٕ ٹوٹھ گژھِ آسُن پروردگار، عبادت گژھِ تٔمۍ سٕنٛزٕے یوت آسٕنۍ، سُے یوت گژھِ آسُن مأوا تہٕ ملجا زونمُت، سُے یوت گژھِ آسُن زونمُت رزق رسا تہٕ مشکل کشا۔ مگر یہِ دعویٰ چھُ توٚتام نامنظور تہٕ اَڑلیُک، یوٚتام نہٕ أسۍ پتہٕ پتہٕ پکن وٲلۍ بنیو۔ یہِ چھُ رۄب ونان، "قل إن كنتم تحبون الله"۔ ژٕ ون حض تِمن، یِم دعویٰ چھِ کران، اسہِ چھُ ٹوٹھ ذاتِ پاکہِ حضرت اللہ، "فاتبعوني"۔ یہِ دعویٰ چھُ توٚتام نامُکمل، یوٚتام نہٕ سٲنۍ اتباع کٔرِو۔ اتباع گوٚو پتہٕ پتہٕ پٔکِو زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پکن وٲلۍ بٔنِو، تیٚلہِ دِیِو رۄب انعام، "يحببكم الله"۔ اکھ تھایوٕ ٹوٹھ پروردگار، یِم پتہٕ پتہٕ پکن وٲلۍ بنن۔ نبی رحمت صلی اللہ علیہ وسلم۔ اکھ تھایکھ ٹوٹھ پروردگار۔ "ويغفر لكم ذنوبكم"۔ بیٚیہِ کَرِوٕ پٔتمٮ۪ن تمام گۄناہن مغفرت ذاتِ پاکہِ حضرت اللہ۔ "والله غفور رحيم"۔ بیٚیہِ چھُ اللہ تعالیٰ مغفرت کرن وول، رحم کرن وول۔ یہِ گٔے 31ہِم آیت، 32ہِم تہِ پٔرِو۔ "قل أطيعوا الله والرسول"۔ ونُکھ حض، اطاعت کٔرزیو ربس، اطاعت کٔرزیو رسول صلی اللہ علیہ وسلمس۔ "فإن تولوا"، یُس نہٕ اطاعت کرن وول بنہِ، یُس بُتھ پھِرن وول بنہِ، دپہِ، "نہ، نہ، مےٚ کیٛاہ حدیث مانُن، نہ، نہ، مےٚ کیٛاہ فرمانِ مبارک مانُن"، یُس بُتھ پھِرن وول بنہِ، "فإن تولوا فإن الله لا يحب الكافرين"۔ یُس بُتھ پھِرن وول بنہِ، یِتھٮ۪ن کٲفرن چھُنہٕ پسند کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ لہذا بٔنزیو اتباع کرن وٲلۍ۔ ییٚلہِ برونٛہہ کُن واتہِ، قال رسول اللہ صلی اللہ علیہ، پتہٕ گژھِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد فرمان ژےٚ ٹھرِ یُن۔ نہیں جی، میں وہ ہوں، نہیں جی، میں یہ ہوں، نہیں جی، مجھے اس مسلک سے وابستگی ہے، نہیں جی، مجھے اس جماعت سے وابستگی ہے۔ نہ، ییٚلہِ برونٛہہ کُن واتہِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم مبارک، کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکمِ پیمبر ہو، ادھر گردن جھکائی ہو۔ ونن وول مےٚ ہیوٗ لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن، ییٚلہِ ژےٚ فرمان واتہِ برونٛہہ کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ چھُ نہٕ چارہ پنُن وجوٗد جُکاوُن، پنُن پان جُکاوُن فرمانِ مبارکس برونٛہہ کنہِ۔ کیازِ؟ واریاہن چھُ تشویش ذہنس اندر، یہِ مےٚ پٔتمہِ جمعہ تہِ ونیاو، تِمن چھِ حدیثس متعلق آمٕتۍ تراونہٕ شکوک و شبہات۔ شخص چھُ صحابیس یِوان سوال پرژھنہِ۔ صحابیس چھُ ناو عمران بن حصین رضی اللہ تعالیٰ عنہ۔ یہِ چھُ ونان شخص، مےٚ چھُ سوال، مگر سوالس دیٖزیو جواب بکتاب اللہ، اللہ کی کتاب کے ذریعے، کیونکہ میں حدیث ماننے والا نہیں ہوں، کیونکہ میں فرمان رسول صلی اللہ علیہ وسلم قبول کرنے والا نہیں ہوں۔ یہِ چھُ عمران بن حصین بیڈس پٮ۪ٹھ، چارپاے پٮ۪ٹھ۔ کیازِ؟ أمِس اوس بواسیرن ہُنٛد تکلیف۔ رۄب کٔرِن بیمارن شفا، مرد بیمارن شفا، مستورات بیمارن شفا، جوان بیمارن شفا، لۄکٹٮ۪ن بیمارن شفا، لا علاج بیمارن شفا۔ آمین یا رب العالمین۔ عمران بن حصین رضی اللہ تعالیٰ عنہ چھُ ونان پننٮ۪ن یِمن تیماردارن، پننٮ۪ن یِمن خدمت گزارن، دپان چھُکھ، تَلہ مےٚ کٔرِو کھڑا، مےٚ کٔرِو۔ أمِس روٗد یہِ بواسیرن ہُنٛد تکلیف قریباً 32 ؤرین۔ کٔژن ؤرین؟ 32 ؤرین۔ أمۍ چھُ 7 ہجری منٛز اوٚنمُت ایمان، 52 ہجری منٛز چھُ یہِ گُزریومُت۔ 7 ہجری منٛز اوٚنُن ایمان۔ کتھ ہجری منٛز گُزریو؟ وۄنۍ کٔژ ؤری آیہِ؟ 47 ؤری۔ تی آیا؟ 45 ؤری۔ تی آیا؟ آ۔ یہِ چھُ 45 ؤریو منٛز 32 ؤرین روٗدمُت بیمار۔ چھےٚ لۄکٕٹ کتھا؟ 32 ؤرین کانٛہہ بیمار۔ أمِس ٲس حالت گٔمٕژ سٮ۪ٹھاہ خستہٕ۔ أمِس آو اَکہِ دۄہ دوس خبرِ، عمران بن حصین رضی اللہ عنہ۔ تٔمۍ ییٚلہِ أمۍ سٕنٛز حالت وٕچھ، سُہ لوٚگ وَدنہِ سٮ۪ٹھاہ۔ عمران بن حصین چھُس دَپان، "ژٕ کیٛازِ چھُکھ وَدان؟" دوٚپنَس، "ہے، ژےٚ چھُے نہٕ کِہیٖنۍ بقایا روٗدمُت۔ ژٕ چھُکھ ختم۔ ژےٚ چھے أڈجہِ روزمٕژ باقٕے، ماز پیوٚمُت۔ ژٕ چھُکھ ختم۔" دوٚپنَس، "ژےٚ چھے میٲنِس ظٲہِرَس پٮ۪ٹھ نظر، بٲطِنَس پٮ۪ٹھ چھے نہٕ نظر۔" دوٚپنَس، "یہِ کیٛاہ گوٚو ظٲہِر تہٕ بٲطِن؟" دوٚپنَس، "ژٕ چھُکھ میٲنِس یَتھ 5-6 فُٹَن ہٕنٛدِس وجوٗدَس وٕچھان، مگر مےٚ چھُ رب العالمینس کُن یتھ عمرِ اندر تہِ تہٕ یتھ بٮ۪مارِ اندر تہِ شُکر گُزٲری کٔرمٕژ۔ لہذا چھُ مےٚ اللہ تعالیٰ ہن سُہ انعام کوٚرمُت عطا۔ ییٚلہِ بہٕ کُنہِ ساتہٕ چھُس بیڈٕ پٮ۪ٹھ چارپایہِ پٮ۪ٹھ تھوٚد وۄتھان، اورٕ یورٕ چکر دِوان، مےٚ چھِ غیبی طور سلام یِوان ذہنس اندر، گوشن اندر۔ کم تام چھِ مےٚ دٔچھِنۍ تہِ سلام کران، کھووٕرۍ تہِ سلام کران۔ بہٕ آس ہٮ۪تھ یہِ پنُن مسلہٕ در خدمت محمد رسول اللہ۔ مےٚ حض چھِ پکان پکان دٔچھِنۍ تہِ گژھان سلام۔ یہِ کُس چھُ مےٚ سلام کران؟ فرمونس، یِم چھِ ژےٚ ملک تھٲومٕتۍ رۄبِ کائنات، یِم ژےٚ سحرس تہِ چھی سلام کران، وتہِ پکان پکان دٔچھِنۍ تہِ چھی سلام کران تہٕ کھووٕرۍ تہِ چھی سلام۔ مگر یہِ اوس اتھ بٮ۪مارِ منٛز تہِ رٲژ ہٕنٛز نماز برابر پران۔ 32 ؤرین بواسیرن ہُنٛد تکلیف، مگر 32 ؤرین ترٲوٕن نہٕ رٲژ ہٕنٛز نماز۔ 32 ؤرین اوس برابر اتھ بٮ۪مارِ منٛز تہِ رٲژ ہٕنٛز نماز ادا کران۔ یِہوٚے گوٚو سُہ صحابی ییٚمۍ عرض کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، یا رسول اللہ صلی اللہ علیہ وسلم، نماز کِتھ پٲٹھۍ حض؟ فرموو، "صل قائما"، نماز گٔے کھڑا۔ کُرسی پٮ۪ٹھ ہیٚکہِ سُہ بِہِتھ ییٚمِس تکلیف آسہِ، کٔرِن سارنٕے بیمارن شفا۔ فرمون، اگر نہٕ وۄنۍ کٲنٛسہِ آسہِ کھڑا روزنُک طاقت، "فإن لم تستطع فقاعدا"، تیٚلہِ گٔے پتھر بِہِتھ پرٕنۍ۔ تیٚلہِ کیٛاہ گٔے پرٕنۍ؟ پتھر بِہِتھ۔ مگر یِم کُرسی پٮ۪ٹھ تہِ پرن، تِم تھاون یاد، گۄڈٕنیتھ گژھِ تکبیرِ تحریمہ کرُن حٲصِل کھڑا۔ یِم تہِ کُرسی پٮ۪ٹھ یِمن تکلیف چھُ، تِم تہِ گژھن کوٗشِش کرٕنۍ، تکبیرِ تحریمہ گژھن تِم تہِ کھڑا حٲصِل۔ اللہ اکبر کوٚر، گُلۍ زٕ گٔنٛڈۍ، امہِ پتہٕ اگر کُرسی پٮ۪ٹھ بِہِو، یہِ چھُ اجازت۔ گۄڈے گژھِ نہٕ کُرسی پٮ۪ٹھ بِہُن، تکبیرِ تحریمہ گژھِ کرُن حٲصِل کھڑا صورتس اندر۔ وۄنۍ ییٚمِس نہٕ طاقت، سُہ ہیٚکہِ پتھر بِہِتھ پٔرِتھ۔ "فإن لم تستطع فعلى جنب"۔ ہرگاہ نہٕ پتھر بِہِتھ تہِ، تیٚلہِ ہیٚکہِ لرِ تہِ نماز پٔرِتھ، مگر ترٛاوٕنۍ چھَس نہٕ۔ أمِسٕے آو سٲیِل۔ دوٚپنَس، "مےٚ دِ کتاب اللہ سۭتۍ جواب، حدیث چھِسی نہٕ بہٕ مانان۔" أمۍ ووٚن یارن، دوٚپنَکھ، "تَلہ مےٚ کٔرِو کھڑا۔" یہِ کوٚرُکھ کھڑا۔ فرمونس، "تَلہٕ سا نزدیٖک یہِ سٲیِلہ۔" آو سٲیِل نزدیٖک۔ دوٚپنَس، "ژٕ چھُکھا قرآنٕے یوت مانان؟" دوٚپنَس، "اہن حض۔" دوٚپنَس، "مےٚ وَن تہٕ صُبحن کٔژ رکٲژ چھُکھ پران؟" دوٚپنَس، "ژور حض۔" دوٚپنَس، "پیشِن کٔژ چھُکھ پران؟" دوٚپنَس، "10 یا 8 حض۔" دوٚپنَس، "دِگر کٔژ چھُکھ پران؟" دوٚپنَس، "ژور حض۔" دوٚپنَس، "شام؟" دوٚپنَس، "پانٛژھ حض۔" دوٚپنَس، "خۄفتن ستھ حض، نو حض، 11 حض، 13 حض، 15 حض؟" کُنہِ ساتہٕ ہٮ۪کو وِتر اکھ تہِ پٔرِتھ، کُنہِ ساتہٕ ترٛےٚ، کُنہِ ساتہٕ پانٛژھ، کُنہِ ساتہٕ ستھ، کُنہِ ساتہٕ نو۔ ہٮ۪کو نا پٔرِتھ؟ پرٕنۍ گژھِ۔ کُنہِ ساتہٕ گژھن پانٛژھ تہِ پرنہِ، کُنہِ ساتہٕ گژھن ستھ تہِ پرنہِ، کُنہِ ساتہٕ گژھن نو تہِ پرنہِ۔ دوٚپنَس، "تَلہٕ سا قرآن کھول۔" دوٚپنَس، "کیٛازِ حض؟" دوٚپنَس، "مےٚ ہایَکھ قرآنِ مجیدس منٛز صُبحن ژور رکٲژ، پیشنن 10 رکٲژ، دِگرن ژور رکٲژ، شامن پانٛژھ رکٲژ۔" دوٚپنَس، "روزدر چھُکھا روزان؟" دوٚپنَس، "اہن حض۔" دوٚپنَس، "کٔژ دۄہ؟" دوٚپنَس، 29 یا 30 دۄہ، اکھ رٮ۪تھ۔ دوٚپنَس، "قرآنِ مجید کھولکھ؟" دوٚپنَس، "قرآنِ مجیدٕے چھُ ییٚتھی۔" دوٚپنس، ہایکھ مےٚ کُنہِ جایہِ ووٚن قرآنِ مجیدن 29 یا 30 دۄہ؟ دوٚپنس، حج کوٚرمُت؟ دوٚپنس، کر چھُکھ؟ دوٚپنس، 8 ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ تام۔ دوٚپنس، قرآن کھولکھ، مےٚ ہایکھ قرآنِ مجید منٛز 8 ذوالحجہ پٮ۪ٹھ 13 ذوالحجہ تام چھُ حج۔ دوٚپنس، زکوٰۃ چھُکھ دِوان؟ دوٚپنس، کوٗتاہ؟ دوٚپنس، 2.5%۔ کٔژ پرسنٹ؟ ہتس 2.5 رۄپیہِ۔ دوٚپنس، مےٚ ہایکھ قرآنِ مجید منٛز کُنہِ جایہِ چھُ ووٚنمُت قرآنِ مجیدن ہتس دِیِو۔ ییٚلہِ 7.5 تولہٕ آسِوٕ سۄن گرِ، اتھ دِیِو ایز پر ریشو۔ مےٚ ہایکھ قرآنِ مجید منٛز۔ تٔرنس نا کتھ فکرِ؟ أمِس اوس نا حدیثس متعلق شکوک و شبہات؟ مگر کٔمۍ تام چھِ بڑٕ دانٲیی ہٕنٛز کتھ ؤنمٕژ، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔ از ونان یورٕ بخاری، مسلم، ترمذی، یہِ دپان ہلے نو، ڈلے نو، پننہِ ہے۔ ہو گٮ۪وُن ہا حرام، ہو گٮ۪وُن نا جٲیز کینٛہہ۔ دپان یہِ چھُنہٕ حظ بدل علم، تۄہہِ کتہِ ترِوٕ یہِ فکرِ؟ یہِ چھُنہٕ قرآن تہِ مانان، یہِ چھُنہٕ حدیث تہِ مانان، مگر أمِس سٲیلس تٔر عمران بن حسینن کتھ فکرِ۔ ونن وٲلۍ ووٚنُس، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے۔ أمۍ سٲیلن ووٚنُس، احییتنی احیاک اللہ۔ یہِ چھُ عربی۔ دوٚپنس، زِندٕ تھٲینے پروردگار، بہٕ مردٕ کوٚرتھس زِندٕ، بہٕ مردٕ کوٚرتھس، بہٕ رلوتھس پننِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ۔ فارسی شاعرن ووٚنُس یِتھ پٲٹھۍ، دوٚپنس، جزاک اللہ کہ چشمم باز کردی، مرا با ہمدمم دمساز کردی۔ دوٚپنس، جزایہِ خیر دیٖنے پروردگار، مےٚ مردس دیُتُتھ روح، مےٚ مردس أنِتھ زندگی واپس۔ بہٕ اوسُس ڈولمُت، مےٚ اوسُکھ ووٚنمُت حدیث چھُنہٕ ضروٗری کینٛہہ، بہٕ رلوتھس پننِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ۔ قرآن مجیدس پٮ۪ٹھ ہیٚکِو نہٕ عملٕے کٔرِتھ مسلمانو، یوٚتام نہٕ سۭتۍ تھٲیہُس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجیدن ووٚنوٕ، نیران نیران تھٲیِو یاد، اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ ییٚلہِ جمعہ دۄہ یی ناد دِنہٕ، ژٕ ٲسۍ زِ مسجد اندر۔ کیٛاہ ٲسۍ زِ؟ مسجد اندر ژاو۔ پتہٕ کیٛاہ چھُس کرُن؟ قرآن مجیدن ووٚن سا کیٛاہ چھُس کرُن؟ قرآن مجیدن دوٚپُس، ییٚلہِ بانگ گژھِ جمعہ دۄہ، ٲسۍ زِ کوٚت؟ مسجد اندر۔ نہ حظ، کرُن کیٛاہ چھُم؟ یہِ ووٚن نہٕ قرآن مجیدن۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، اگر بانگہِ برونٛٹھ ژاکھ، تیٚلہِ پٔرۍ زِ زٕ زٕ رکٲژ، ییٖژاہ مۄکلٮ۪ن تہٕ تیٖژاہ۔ یُس صحیح مسلمس اوس سنن راتبہُک لفظ، سُہ گژھِ تھاوُن یاد، کنفیوجن گژھِ نہٕ کرُن کینٛہہ۔ سُہ گوٚو، ییٚمہِ ساتہٕ کانٛہہ سنت آسہِ اورے آمٕژ اسہِ حکم کرنہٕ، پیشنن پٔرِو گۄڈٕنیتھ زٕ یا ژور۔ ییٚلہِ فرض پٔرِو ژور، تمہِ پتہٕ پٔرِو بیٚیہِ زٕ۔ تِمن چھِ ونان سنن راتبہ۔ بیٛاکھ گٔے نفل، تتھ متعلق چھُ یلہٕ ترٛاونہٕ آمُت۔ جمعہ دۄہ چھُ وننہٕ آمُت، ییٚلہِ تُہۍ مسجد اندر أژِو، بانگ ٲسہِ پرنے، تُہۍ ہیٚکِو زٕ زٕ رکٲژ پٔرِتھ، ییٖژاہ یژھِو تہٕ تیٖژاہ۔ مگر اگر بانگ پٔرِتھ آکھ ژٕ مسجد اندر، یِتھ پٲٹھۍ از چھِ یِوان، کر یِوان؟ 12:30، 12:45۔ فرمووُکھ، ییٚلہِ بانگ بوٗزِتھ تُہۍ أژِو، تیٚلہِ ٲسۍزیو نہٕ سیوٚدُے پتھر بیٚہوان۔ خطیٖبس چھُ اجازت، سُہ ہیٚکِوٕ کٲنٛسہِ یُس اورٕ یی تہٕ پتھر بیٚہہِ، سُہ ہیٚکہِ کھڑا تہِ کٔرِتھ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مسلم کتاب الجمعہ۔ شخص آو در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوس خطبہٕ دِوان، یہِ آو تہٕ بیوٗٹھ پتھر۔ فرمووُس، قم، کھڑا گژھ۔ ووٚنُن، کیٛازِ حظ؟ فرمووُس، فصل رکعتین۔ کٔژ پرکھ؟ زٕ رکٲژ نماز پٔرۍ زِ۔ واریاہ چھِ یِوان، وُنہِ چھُنہٕ 1447 ہجری منٛز تہِ پتہ۔ واریاہ چھِ یِوان گۄڈٕنِکہِ لٹہِ جامع اہل حدیث شیر باغس اندر۔ یُتھُے بہٕ خطبہٕ چھُس لاگان، تِم چھِ توٚتام بِہِتھ آسان۔ پتہٕ چھُ خطبس دوران وۄتھان تھوٚد تہٕ پران ژور۔ پران ژور۔ یہِ طریٖقہٕ چھُ غلط، یہِ طریٖقہٕ چھُنہٕ صحیح کینٛہہ۔ ییٚلہِ اورٕ ٲسِو اژان، اگر بہٕ خطبہٕ ہیٚرِ پٮ۪ٹھ اوسُس کھوٚتمُت یا بیٛاکھ خطیٖب، بانگ ٲسٕکھ پٔرمٕژ، تیٚلہِ چھِ حلقہٕ پرنہِ زٕ رکٲژ۔ یُس یہِ منٛزس چھُ تھوٚد وۄتھان، از تہِ چھُ واریاہن سانٮ۪ن مسجدن منٛز، ییٚلہِ عربی خطبہٕ چھِ لاگان، تمہِ ساتہٕ چھِ لُکھ وۄتھان تھوٚد۔ یِم چھِ اورٕ یِوان، یِم چھِ سیوٚدُے بیٚہوان پتھر۔ یِمن چھنہٕ 60 ؤری عمر آسنہٕ پتہٕ تہِ وُنہِ جمعہُک طریٖقہٕ فِکرِ توٚرمُت۔ ییٚلہِ ہا بہٕ دورانہِ خطبہٕ یِم، مےٚ چھِ حلقہٕ پرنہِ کٔژ رکٲژ؟ زٕ رکٲژ۔ یُس یہِ طریٖقہٕ کٔشیٖرِ ہٕنٛزن مسجدن منٛز توٚتام بِہُن پتھر، پتہٕ ییٚلہِ عربی خطبہٕ لاگہِ کُس؟ مولوی صٲب، پتہٕ وۄتھُن تھوٚد، پتہٕ پرنہِ ژور رکٲژ۔ یہِ چھُنہٕ دیٖن، یہِ چھُنہٕ شریعت، یہِ چھُنہٕ اسلام، یہِ چھُنہٕ ہومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کتہِ ہیٚچھِو؟ یہِ ووٚن نہٕ قرآن مجیدن، یہِ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے پزِ زانُن تہٕ مانُن پنُن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛز سیرت پرٕنۍ، تِہنٛز سیرت گاشراوٕنۍ اور تِہُنٛد فرمان للناوُن، اپناوُن تہٕ پھہلاوُن۔ یِہوٚے چھُ دیٖن۔ دیٖنس پٮ۪ٹھ ہیٚکِو تیٚلہِ عمل کٔرِتھ، ییٚلہِ فِکرِ ترِوٕ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ دپان، پتہٕ پتہٕ پٔکۍزیو۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پٔکِو، اکھ تھاوہو بہٕ ٹوٹھ، بیٚیہِ کرہو گۄنہن مغفرت۔ اگر حدیثس متعلق شکوک و شبہاتن ہُنٛد ذہن ہٮ۪تھ درٛاکھ، تیٚلہِ گژھکھ ییٚتہِ تہِ، اللہ بچٲیِن، ناکام، تیٚلہِ گژھکھ تتہِ تہِ ناکام۔ کیازِ قیامتس منٛز یی سوال کرنہٕ، "ماذا اجبتم المرسلین؟" ون جواب کیٛاہ دیُتُتھ میٲنِس پیغمبر صلی اللہ علیہ وسلم ہس؟ تِمو یۄس سیرت برونٛہہ کنہِ ترٲوٕے، سۄ سیرت گوکھا اپناوان تہٕ عملاوان؟ رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔